السلام علیکم ٹاٹھیو بچو، مےٚ چھےٚ وۄمید زِ تُہۍ سٲری ٲسِو صحت و سلامت۔ بہٕ چھَس تُہٕنٛز کشمیٖری ٹیٖچر۔ ٹاٹھیو بچو، آز چھُو تۄہہِ پَرُن سبق کھےٚ تہٕ کھےٚ، یُس زَن صفہٕ نمبر 33 پٮ۪ٹھ چھُ۔ چلو، تُہۍ تہِ تھٲیِو پننہِ کِتابہٕ برونٛٹھ کَنۍ کھوٗلِتھ۔ گۄڈٕ وٕچھو أسۍ کھےٚ تہٕ کھےٚ گوٚو کیٛاہ۔ کھےٚ تہٕ کھےٚ یعنی اوور ایٖٹِنٛگ۔ انگریٖزۍ پٲٹھۍ چھِ اَتھ وَنان اوور ایٖٹِنٛگ۔ ییٚتٮ۪ن چھُ اَسہِ أکِس شُرِس مُتعلِق پَرُن، ییٚمِس زَن ناو چھُ عرفان صٲب۔ أسۍ وٕچھو عرفان صٲب کیُتھ بَچہٕ چھُ۔ عرفان صٲب چھُ خۄشوُن شُر۔ عرفان صٲب کیٛاہ چھُ؟ اَکھ خۄشوُن شُر۔ سُہ چھُ ہمیشہٕ صاف روزان۔ عرفان صٲب یُس زَن چھُ، سُہ چھُ ہمیشہٕ پَنُن پان صاف تھاوان۔ اما پوٚز، یُس کھٮ۪نہٕ چیٖز نظرِ چھُس گژھان، سُہ گژھٮ۪س آسُن۔ کُلفی، چاکلیٹ، مِٹھٲے، بادام، ڈوٗنۍ تہٕ ژوٗنٛٹھۍ وٕچھِتھ چھُ ابوٗجِیَس مۄچلہٕ لاگان۔ دَپان، عرفان صٲب چھُ اَکھ اَصٕل بَچہٕ، مگر یُتھُے تہِ عرفان صٲبَس کانٛہہ کھٮ۪نہٕ چیٖز نظرِ چھُ گژھان، سُہ چھُ تَمہِ وِزِ پنٛنِس ابوٗجِیَس مۄچلہٕ لاگان۔ نیاے چھُس لاگان زِ مےٚ گژھِ یہِ کھٮ۪نہٕ چیٖز ضروٗری۔ عرفان صٲب کیٛاہ چھُ کران؟ سُہ چھُ کھےٚ تہٕ کھےٚ کران، یعنی اوور ایٖٹِنٛگ چھُ کران۔ کھےٚ تہٕ کھےٚ کرنہٕ سۭتۍ چھُس یٔڈ دود کران، درٛۄکھ چھَس یِوان تہٕ تَپھ چھُس کھسان۔ عرفان صٲب یُتھُے کھےٚ تہٕ کھےٚ چھُ کران تہٕ سُہ کیٛاہ چھُ تَمہِ وِزِ بٮ۪مار گژھان۔ بٮ۪مار گژھنہٕ سبب چھُنہٕ سُہ دۄہَے سکوٗل ہٮ۪کان یِتھ۔ شُرٮ۪ن پَزِ نہٕ کھےٚ تہٕ کھےٚ کرُن۔ کھیوٚن چیوٚن چھُ ضروٗری۔ زیادٕ تہٕ کوقتہٕ کھیوٚن چھُ مُضِر۔ دَپان، شُرٮ۪ن پَزِ نہٕ زیادٕ کھےٚ تہٕ کھےٚ کَرُن۔ کھیوٚن چیوٚن چھُ اِنسان سٕنٛدِ خٲطرٕ ضروٗری، مگر زیادٕ تہٕ کوقتہٕ کھیوٚن چھُ اِنسان سٕنٛدِ خٲطرٕ مُضِر۔ لہذا پَزِ اَسہِ ہمیشہِ وقتَس پٮ۪ٹھٕے کھٮ۪ن کھیوٚن۔ کھٮ۪نہٕ چیٖز گژھن صاف تہٕ شوٚدۍ آسٕنۍ۔ کھٮ۪نہٕ وِزِ گژھن اَتھٕ صابنہِ سۭتۍ چھَلٕنۍ۔ دَنٛد گژھن صاف آسٕنۍ۔ ہمیشہِ کیٛاہ پَزِ؟ دَنٛدَن برٛش کَرُن، تِکیٛازِ سٲنۍ دَنٛد روزَن تَمہِ سۭتۍ صاف۔ ناصاف چیٖز کھٮ۪نہٕ سۭتۍ چھُ اِنسان بٮ۪مار پٮ۪وان۔ نَم گژھن نہٕ زیٖٹھۍ آسٕنۍ، یِمن تل چھُ مَل سَمان، یُس غذہَس سۭتۍ رَلان چھُ۔ نَم یِم زَن چھِ، اگر یِم زیٖٹھۍ تھاووکھ تہٕ یِمن تل کیٛاہ چھُ؟ مَل سَمان۔ یُتھُے پَتہٕ أسۍ غذا چھِ کھٮ۪وان تہٕ یہِ مَل چھُ غذہَس سۭتۍ رَلان، ییٚمہِ سۭتۍ أسۍ بٮ۪مار چھِ ہٮ۪کان پٮ۪تھ۔ لہذا پَزَن ہمیشہِ ہفتس منٛز اَکہِ لَٹہِ نَم ژَٹٕنۍ۔ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ عنوان سمجھ آمُت۔ فی امان اللہ۔